السلام علیکم بچو، اُمید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، پٔتمِس لیکچرس منٛز پَریو اَسہِ جملن ہٕنٛدۍ قٕسم، یَتھ منٛز اَسہِ گۄڈٕنیُک قٕسم پَریو اقرٲری جملہٕ، یعنی سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ ہُنٛد اقرار یی کرنہٕ۔ پَتہٕ سَمجھٲے مےٚ تۄہہِ مِثال سان، یعنی اَمِچ مِثال، بہٕ چھُس کٲم کران، یعنی بہٕ چھُس اقرار کران زِ بہٕ چھُس کٲم کران، سُہ چھُ سبق پَران، یعنی سُہ چھُ کران اقرار کہِ زِ سُہ چھُ سبق پَران۔ اَمہِ پَتہٕ پَرو أسۍ دوٚیِم اَمیُک نکٲرۍ جملہٕ۔ نکٲرۍ جملہٕ گوٚو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ ہُنٛد اِنکار یی کرنہٕ، یعنی کُنہِ کَتھِ ہُنٛد یی اِنکار کرنہٕ، مثلاً بہٕ چھُس نہٕ کٲم کران، سُہ چھُنہٕ سبق پَران، بیترِ وغیرہ وغیرہ۔ اَمہِ پَتہٕ پَرو أسۍ بچو ترٛیٚیِم قٕسم سوال جملہٕ۔ سُہ جملہٕ یَتھ منٛز کینٛہہ پرٛژھنہٕ یی یا کانٛہہ سوال کرنہٕ یی۔ اَتھ جملَس پَتہٕ کَنۍ چھِ سوالیہ جملہٕ آسان، یَتھ أسۍ اِنٛگلِش پٲٹھۍ وَنان چھِ نوٹ آف اِنٹراگیشن، یعنی تٔمۍ چھا کٲم کٔرمٕژ، تَس آوا پَسنٛد گَرٕ، وغیرہ وغیرہ۔ ٹھیٖک چھا؟ تہٕ پیارے بچو، آز چھُ اَسہِ پَرُن اَمیُک ژوٗرِم قٕسم، یَتھ چھِ وَنان حُکمہٕ جملہٕ۔ کیٛاہ چھِ وَنان؟ حُکمہٕ جملہٕ۔ سُہ جملہٕ یَتھ منٛز کانٛہہ حُکُم کرنہٕ یی، مثلاً، پگاہ گژھِ سُہ سُلی سکوٗل واتُن، تُہۍ وٲتۍزیو تور جلدی، بیترِ، یعنی وغیرہ، کُنہِ کامہِ باپتھ یی حُکُم کرنہٕ، کُنہِ جایہِ گژھنہٕ خٲطرٕ یا کانٛہہ کٲم کرنہٕ خٲطرٕ یی حُکُم کرنہٕ۔ اَمہِ پَتہٕ چھُ بچو پوٗنٛژِم قٕسم، اَتھ چھِ وَنان ٹھاکہٕ جملہٕ۔ سُہ جملہٕ یَتھ منٛز کُنہِ کامہِ ہُنٛد ٹھاکھ یی کرنہٕ، مثلاً، زیادٕ شور مہٕ کٔرِو، یعنی زیادٕ شور مہٕ کٔرِو، یعنی ٹھاکھ آو لگاونہٕ۔ آوارٕ لوٗکَن سۭتۍ گژھِ نہٕ پھیرُن، بیترِ وغیرہ وغیرہ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ بچو أسۍ اَتھ بیٛاکھ جملہٕ، یَتھ وَنان چھِ حٲرتہٕ جملہٕ۔ حٲرتہٕ جملہٕ گوٚو بچو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ پٮ۪ٹھ یی حٲرتھ کرنہٕ، یعنی سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ پٮ۪ٹھ حٲرتھ یی کرنہٕ۔ اَتھ جملَس پَتہٕ کَنۍ چھِ، یعنی أتھۍ جملَس پَتہٕ یُس یہِ حٲرتہٕ جملہٕ آسہِ، اَتھ چھِ پَتہٕ کَنۍ حٲرتہٕ جملہٕ یِوان لگاونہٕ، حٲرتہٕ جملہٕ نِشان، یعنی یَتھ وَنان چھِ اِنٛگلِش پٲٹھۍ اے نوٹ آف ایٚکسکلیمیشن۔ تہٕ یہِ چھِ اَتھ پَتہٕ کَنۍ ترٛاونہٕ یِوان۔ یعنی ییٚتہِ چھُ مےٚ تۄہہِ مِثال سۭتۍ یہِ سَمجھومُت، مثلاً، کوٗتاہ زیوٗٹھ پھرٛٮ۪س چھُ، اَتھ پَتہٕ کَنۍ چھِ حٲرتہٕ جملہٕ، یعنی یہِ چھُ یِوان حٲرتھ کرنہٕ کہِ پھرٛٮ۪س کوٗتاہ زیوٗٹھ چھُ، کوٗتاہ دَردٕ آب چھُ، یعنی یِم ییٚتہِ چھُ گوٚمُت تھوڑا لیکھنَس منٛز غلط، یَتھ منٛز چھُ اَصلی یہِ، یعنی یہِ چھُ گوٚمُت یِم جایہِ مِثالہِ منٛز یِم جایہِ تھوڑا غلط رَژھا اَکھ۔ یِم جایہِ چھِ وَنان، یعنی کوٗتاہ سہلاب چھُ، کوٗتاہ سہلاب چھُ، بیترِ گوٚو وغیرہ وغیرہ۔ اَمہِ پَتہٕ چھِ اَسہِ بَچو بیٛاکھ، یَتھ منٛز بیٛاکھ قٕسم، سٔتِم قٕسم جملُک، سُہ گوٚو شرطہٕ جملہٕ۔ کیٛاہ گوٚو شرطہٕ جملہٕ؟ سُہ جملہٕ یَتھ منٛز کُنہِ کامہِ ہُنٛد شرط تھاونہٕ یی، مثلاً، یعنی یَتھ منٛز کُنہِ کَتھِ ہُنٛد شرط یی لگاونہٕ۔ مثلاً، اگر مےٚ پونٛسہٕ آسَن، مےٚ آسہِ ہے گٲڑۍ أنۍمٕژ، یعنی یہِ چھُ منٛز شرط، اگر مےٚ پونٛسہٕ آسَن۔ اگر مےٚ ژیر لوٚگ، ژٕ پٔکۍ زِ تیٚلہِ۔ یعنی اگر مےٚ ژیر لوٚگ، یہِ چھُ یِوان شرط تھاونہٕ، اگر مےٚ ژیر لوٚگُے تیٚلہِ پٔکۍ زِ تیٚلہِ۔ تہٕ بچو، بیٚیہِ چھِ منٛز، وٕچھِو یِم جملہٕ، جملَن منٛز چھِ گژھان عام طور پٲٹھۍ ناوَتھ باوَتھ استعمال، یِم پَرو أسۍ وارٕ کارٕ صُبحَس اِنشاء اللہ۔ ییٚتٮ۪ن چھُ مےٚ تۄہہِ تھوٚمُت یہِ لیٖکھِتھ، جملَن منٛز چھِ عام پٲٹھۍ ناوُت، اِشارٕ ناوُت، کرٛاوُت، باوُت، کرٛاوُل تہٕ کرٛومُت آسان۔ یِم پَرو أسۍ وارٕ کارٕ صُبحَس اِنشاء اللہ۔ توٚتام ٲسِن اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔